برداشت کے کانوں سے سنو، رحم کی آنکھوں سے دیکھو، محبت کی زبان سے بات کرو۔ محترم شائقین اور ناظرین، میری طرف سے آپ سب کو دل کی عمیق گہرائیوں سے السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج کی یہ نشست میں اکیلے آپ کے سامنے پیش کر رہا ہوں، جس کی مین وجہ وہ میں آپ سے کچھ لمحات کے بعد شیئر کرنے جا رہا ہوں، تاکہ آپ بھی اس چیز سے واقف ہو جائیں۔ خاص کر بہٕ کرٕ کٲشِر پٲٹھی کتھ، کیازکہِ میٲنۍ بوزن وٲلۍ، یِم میٲنۍ لولہٕ وٲلۍ چھِ، تِمن چھُ کٲشرِس سۭتۍ لگاو، تِکیازِ میون کلچر تہِ چھُ کٲشُر، میٲنۍ لنگویج تہِ چھِ کٲشِر، تہٕ تۄہہِ تہِ سۭتۍ تہِ چھُس بہٕ کٲشِر پٲٹھی امہِ موٗجوٗب کران کتھ کہِ مےٚ نِش یۄس یہِ نشست، أزِچ نشست مےٚ ایمرجنسی منٛز پیٚیہِ کھڑا کرٕنۍ حظ، تمیُک مین وجہ چھُ یہِ زِ کینٛژھو کالو پٮ۪ٹھٕ مےٚ آیہِ واریاہ فون حظ، یِم آیہِ مےٚ واریاہو علاقو پٮ۪ٹھٕ فون زِ ظفر صٲب، تُہۍ حظ چھِو یَتھ تصوف کِس مِشنَس پننہِ طریٖقہٕ لول بٲگران، لول بَران، مگر أسۍ حظ چھِ تۄہہِ نِش کینٛہہ اُمید ہٮ۪تھ آمٕتۍ۔ اَسہِ چھُ یقیٖن زِ تُہنٛدِ وسادتہٕ، سانہِ نیٹورکہٕ کہِ وسادتہٕ، گفٹ آف صوفیت کہِ وسادتہٕ واتہِ یہِ کتھ اعلیٰ حُکامن تام، بیٚیہِ باقین لُکن تام، تاکہِ تِم تہِ ہٮ۪کن زَگ تہٕ پرٛون الگ الگ کٔڑِتھ۔ گۄڈٕنِچ کتھ چھِ یہِ زِ یۄس اسہِ کٲشِر شٲعری چھِ، خاص کر صوٗفی شٲعری، ییٚمیُک بہٕ ہر وِزِ صوٗفی شٲعری ہٕنٛزٕے کتھ چھُس زیادٕ پہن کران، کہِ بہٕ چھُس صوٗفیتس سۭتۍ رِلیٹڈ، امہِ صوٗفیت کہِ فیٖلڈُک چھُس بہٕ تُہنٛدِ دۄیہِ خٲر سۭتۍ حظ واریاہن جاین یِوان گژھان۔ اتھ دورانس منٛز چھُ اتھ صوٗفیت چہِ شٲعری سۭتۍ، یۄس آز کل وٕنکیٚس أسۍ نٔو شٲعری چھِ، یِمو سانیو عٲرفو، یِمو سانیو عاشقو لیٚچھمٕژ حظ، اتھ سۭتۍ چھِ حدٕ کھۄتہٕ زیادٕ بے حرمتی یِوان کرنہٕ۔ حالانکہ کینٛہہ دۄہ برونٛٹھ دیُت مےٚ اتھ پٮ۪ٹھ اکھ پوسٹ تہِ بنوو مےٚ زِ یِم اسہِ نٔوۍ شٲعر حضرات چھِ، یِہنٛزِ شٲعری سۭتۍ چھُ یِوان کھلواڑ اکھ کرنہٕ۔ کھلواڑُک مین وجہ چھُ کہِ یِہنٛز شٲعری چھِ کٔمۍ تانۍ کٔرمٕژ، تہٕ تتھ چھُ یِوان تخلص، یا یتھ أسۍ کٲشِر پٲٹھۍ لیکھُت چھِ ونان، سُہ چھُ بدل کٔمِس تانۍ ہٕنٛدِس ناوس پٮ۪ٹھ۔ راتھ نہٕ کینٛہہ، اوترٕ سپدیو اکھ واقعہ اکھ کہِ مےٚ کوٚر اکہِ بیٚنہِ اکہِ فون، یۄس زن بارہمولہٕچ روزن واجٮ۪ن چھِ، یِمن فیس بُکس پٮ۪ٹھ تہِ اکاؤنٹ چھُ، نسیمہ وار چھِ یِم لیکھان حظ پانس۔ یِمن سۭتۍ سپدے مےٚ کتھ باتھ تہِ۔ یِم ٲسۍ زبردست تش بشتس منٛز کہِ بہٕ کرٕ ہا ظفر صٲبس سۭتۍ کتھ، تاکہِ سانہِ وسادتہٕ تہٕ ییٚمہِ سانہِ پلیٹ فارمہٕ کہِ وسادتہٕ واتہِ عام لُکن نِش کتھ۔ معاملہٕ چھُ یِمن سۭتۍ یہِ سپدیومُت کہِ یِمن ٲسمٕتۍ چھِ بابہٕ صٲب پنٕنۍ، یِمن زن ناو چھُ اوسمُت اکرم صٲب، اکرم صٲبِ وار، یِم زن روزان چھِ ٲسمٕتۍ ہاے گام، ہاے گام سوپور۔ یِمو چھِ کینٛہہ کِتابہٕ پبلش تہِ کرِمَژٕ، بازرس منٛز چھکھ ترٛاومٕژ تہِ، یِمو منٛز مجموعہ نعت چھُ اوسمُت، یِمو منٛز گُدرُن چھِ کِتاب اکھ حظ یِہٕنٛز، بیٛاکھ چھِ پرژھیُن چھِ بیٛاکھ کِتاب یِہٕنٛز۔ یِمو چھِ واریاہ جلد، زٕ ترٛےٚ جلد چھِ یِمو لیکھمٕتۍ حظ۔ مگر کُنہِ حالتن ہٕنٛدِس وجہس پٮ۪ٹھ چھُنہٕ یِمو امیُک، یُس یِمن کِتابن ہٕنٛز یۄس یہِ چھِ، چھنہٕ یِمو پوٗرٕ پٲٹھۍ، یِم چھِ ٲسمٕتۍ اعلیٰ درجٕکۍ صوٗفی شٲعر چھِ ٲسمٕتۍ، بُزرگ تہِ چھِ ٲسمٕتۍ حظ، تہٕ تھدِ درجٕکۍ بُزرگ چھِ ٲسمٕتۍ حظ۔ مگر یِہٕنٛزِ شٲعری چھُ واریاہو کینٛہہ نفر چھِ، خاص کر ہٮ۪کہٕ نہٕ بہٕ ناو تِمن ہُنٛد وٕنکیٚس میٖڈیاہَس برونٛٹھ کنہِ ؤنِتھ کینٛہہ، یِم زن أڑۍ چھِ کھرٛٮ۪و سایڈٕ روزان، أڑۍ چھِ باقیو ڈِفرنٹ جاین، یِمن وۄتھُن بِہُن چھُ اوسمُت اکرم صٲبس سۭتۍ تہِ، اکرم وار صٲب یِمن ونان چھِ، یِمن سۭتۍ چھُ اوسمُت یِمن وۄتھُن بِہُن تہِ۔ مگر یِمو چھِ یِہِنٛدۍ کینٛہہ کلامہٕ نِمٕتۍ، پتہٕ چھُکھ پنُن لیکھُت اتھ دیُتمُت حظ۔ اور تِم کلام چھِ ہُمن کِتابن منٛز تہِ درٕج۔ درٕج ٲسِتھ تہِ کوٚر تٔمۍ ییٖژاہ بے حُرمتی اَتھ چیٖزَس، یَتھ نہٕ کانٛہہ۔ اَتھ خٲطرٕ چھُ بہٕ سارسٕے عوامَس یَژھان یہِ کَرُن کہِ اِنشاء اللہ الرحمن کینٛژٕ دۄہہِ پَتہٕ کَرو أسۍ یِہِنٛزِ تِمن کِتابن ہٕنٛز، یۄس تِمو کِتابہٕ کجمٕژ چھِ، تِم ترٛاووکھ أسۍ منظرِ عامس پٮ۪ٹھ۔ پتہٕ وٕچھِو تُہۍ تِمن کِتابن سۭتۍ، یِمن تِمن غزلیاتن سۭتۍ کیٛاہ چھُ سپدیومُت۔ دوٚیِم کتھ چھِ، راتھ نہٕ کینٛہہ، اوترٕ سپدیو بیٛاکھ واقعہ اکھ زِ مےٚ آو بیٛاکھ اکھ فونا اکھ، یِم زن چتراگام موٗلہٕ پٮ۪ٹھٕ احمد صٲب چھِ تتہِ وٕنکیٚس اکھ حیات چھِ اکھ صوٗفی شٲعر، تٕہنٛدِ طرفہٕ۔ حالانکہِ تِمن اوس مےٚ آز سمکھنہِ یُن، بہٕ رُکیوس تٕہنٛدِ موٗجوٗب آز کہِ تاکہِ بہٕ کرو تِمن ہٕنٛز یۄس تہِ کِتاب چھِ، یۄس تِمن ہٕنٛز شٲعری چھِ، سۄ کرٕ بہٕ پبلِکس برونٛٹھ کنہِ پیش۔ مگر کیٛاہ تام پرابلم گٔمٕژ چھِ تِمن اتھ روٗٹس منٛز، کیٛازِ کینٛہہ ٹریفکٕچ گٔیا پرابلم، ٹرانسپورٹٕچ گٔیا پرابلم، ییٚمہِ کِنۍ نہٕ تِم یور ہیٚکہِ وٲتِتھ۔ چلو، تٕہٕنٛز کتھ واتناو بہٕ تۄہہِ تامَتھ۔ یِم چھِ احمد صٲب، یِم زن روزان چھِ موٗل چتراگام۔ یِہٕنٛز چھِ کینٛہہ کِتابن منٛز یۄس یِمو لیٚچھمٕژ چھِ کینٛہہ غزلہٕ، تِمو غزلیاتو منٛز چھِ کینٛہہ غزلہٕ۔ اکھ غزل آسہِ عام چھِ وٕنکیٚس یِم زن سٲنۍ گلوکار حضرات سٹیجن پٮ۪ٹھ گٮ۪وان تہِ چھِ، تہٕ تِمن آسہِ سۄ درٕج تہِ آسہِ تِمن سۄ پننہِ جایہِ۔ تِمو منٛز چھِ اکھ خاص اکھ غزلہٕ اکھ، عاشق چھِ زِندٕ روزان لولُک قرآن پٔرۍ پٔرۍ۔ مگر بدقسمتی سان چھُ اتھ آمُت پرکاش رام صٲبُن لیکھُت دِنہٕ۔ بٹ یہِ چھنہٕ پرکاش رام صٲبٕنۍ غزل کینٛہہ، یہِ چھِ احمد صٲبٕنۍ غزل۔ دوٚیِم غزل چھِ بیٛاکھ تہِ یِہٕنٛز، لولہٕ چانہِ عاشقن شب بیدٲری ہٲری یِم کمے پرہیزگار۔ اتھ تہِ چھُ آمُت پرکاش رام صٲبُن لیکھُت دِنہٕ، مگر یہِ چھِ احمد صٲبنی غزل حض۔ بیٛاکھ غزل اکھ چھِ، من بندٕ تو رحمت، پروردٕ چھے ژےٚ قۄدرت، تن من عشقٕنۍ عمارت، تھوٚد سارنٕے چھُ حضرت۔ عام طور ووت اتھ واریاہ کالہٕ پٮ۪ٹھٕ گٮ۪وان پرکاش رام صٲبنِس ناوس پٮ۪ٹھ حض۔ مگر یہِ چھِ بیسِکلی یۄس یہِ غزل چھِ، یہِ چھِ احمد صٲبِ پرے صٲبٕنۍ غزل۔ اور یہِ چھِ کُنہِ جایہِ درٕج تہِ یِمو تھٲومٕژ کٔرِتھ، یۄس خاص کر چھِ اکھ کِتابا اکھ چھِ، یۄس بازرس منٛز ناو کِنۍ چھُ، تتھ چھُ لیوٗکھمُت یِمو کُلیاتِ اولیاء، یۄس زن پبلِشر تتھ چھِ اسلام آبادس منٛز، اسلام آبادٕکۍ چھِ تِم پبلِشرز حض۔ تہٕ تِمو چھُ تتھ منٛز، تِمن کِتابن منٛز نعام صٲبنہِ سۭتۍ تہِ واریاہ زیادٕ کوٚرمُت حض۔ شمس صٲبنِس کلامس منٛز چھُکھ لُکن ہُنٛد، باقین ہُنٛد کلام ژونمُت حض۔ رحیم صٲبنِس منٛز چھُکھ کلام حض میٖرک صٲبُن ژونمُت حض۔ حالانکہِ سٮ۪ٹھاہ برونٛٹھ کال برونٛٹھ تہِ دِژے اتھ کتھِ ہٕنٛز تھوڑا نثار احمد صوٗفی صٲب، میٲنۍ رفیٖق، میون یار، میون دوس، تِمو کریو اتھ پٮ۪ٹھ واریاہ جدوجہد، واریاہ حدٕ کھۄتہٕ زیادٕ جدوجہد کرے تِمو، یِتھ پٲٹھۍ دٔلیٖل حض۔ مگر اتھ کوٚر نہٕ وٕنکہِ کِس دمس تام کٲنٛسہِ کینٛہہ، اتھ پٮ۪ٹھ نی نہٕ کٲنٛسہِ ایکشن۔ مگر وۄنۍ چھِ أسۍ یژھان کہِ کم سے کم یِم عاشق بوزن وٲلۍ چھِ، یِم کٔرِن تھوڑا سمجھن یِم کتھ کہِ کُس کلام کٔمۍ سٕنٛدِس یتھ منٛز کھاتس منٛز ترٛاوہو أسۍ تہٕ کٔمۍ سٕنٛدِس کلامس کُس ویلیو چھُ۔ خاص کر ونہٕ بہٕ بیٚیہِ تہِ یِہے کتھ، یۄس اسہِ وٕنکیٚس یہِ عاشق چھِ زِندٕ روزان لولُک، اتھ چھِ وٕنکیٚس رشید حٲفظ صٲبن تہِ پوٚرمُت یہِ، مگر یہِ تِمو تہِ چھُ پوٚرمُت اتھ حضرت أمۍ سٕنٛدسٕے ناوس پٮ۪ٹھ، پرکاش رامنِس ناوس پٮ۪ٹھ۔ یا یُس یہِ لولہٕ چانہِ عاشق کٔرٕکھ شب بیدٲری، یہِ ہٲری یِم کمے پرہیزگار، یہِ تہِ پوٚر تِمو أمِس حض پرکاش رامنِس ناوس پٮ۪ٹھ۔ مگر یِمن اوس ضروٗری ویرِفاے کرُن، تنہٕ کیازِ اوس نہٕ پرکاش رامُن یِتھ پٲٹھۍ حض نوٚن نیران؟ یہِ چھِ لنٛگویج اکھ حض۔ تُہۍ وٕچھِو تِمن ہٕنٛز لنٛگویج ٲس، وَنہِ ویٚسہِ مُشتاق کس گوم، ٹھس گوم پٔتمے پیارے۔ تمِچ لنٛگویج، تمِچ دٔلیٖل، تمیُک مُقام، سُہ چھُ اکھ، اور ییٚمہِ شٲعری ہُنٛد مُقام چھُ بیٛاکھ۔ بہٕ وَنہٕ نہٕ زِ یِمو چھُ غلط لیوٗکھمُت کینٛہہ، مگر یہِ چھِ دٔلیٖل مُقامن ہٕنٛز حض۔ تُہۍ وٕچھِو لنٛگویج کٔمۍ سٕنٛز کیٛاہ چھِ۔ بہرحال، بہٕ چھُس لُکن تہِ کران اپیٖل، بوزن والٮ۪ن تہِ اپیٖل کران، یِم اتھ فنس منٛز، اتھ سسٹمس منٛز، میوٗزکس منٛز اتھ نِوان چھِ، پتہٕ چھِ محفلن منٛز گٮ۪وان، تِم تہِ تھٲوِن خاص خیال زِ کلام کُس کٔمۍ سُنٛد چھُ۔ خاص کر وٕچھِو تُہۍ، کینٛژٕ کالہٕ برونٛٹھ کوٚرُکھ حض پرکاش رامس، خاص کر پرکاش صٲبنِس غزلن منٛز، کیازِ پرکاش صٲبن چھُ لیوٗکھمُت، تِمو چھُ واریاہ زیادٕ لیوٗکھمُت سنسکرت، یا تِمو چھُ لیوٗکھمُت حض زیادٕ پہن ویدا، یا لیوٚکھمُت ہِندوتوَس منٛز چھُکھ لیوٚکھمُت، مگر تَتھ منٛز چھِ یِمو کینٛہہ غزلہٕ ژامٕتۍ۔ یہِ چھُ وۄنۍ سٲنۍ کٲم، أسۍ کِتھ پٲٹھۍ پرٛزناوو سُہ؟ أکِس پرکاش رام صٲبٕنۍ غزل کِتھ پٲٹھۍ پرٛزناوو أسۍ حظ؟ لُکن تہِ چھِ وۄنۍ اَتھ منٛز تھوڑا رژھ کھنٛڈ، یِم بوزن وٲلۍ آسن، یِم عاشق اَمِکۍ بوزن وٲلۍ آسن، یِمن پزِ اَتھ چیٖزس تھوڑا دیان دیُن۔ پتہٕ وٕچھُن، بیٚیہِ وٕچھِو تُہۍ، مثال، اَسہِ چھُ پیٚیہِ وٕنکیٚس، یُس اَسہِ سٹیج اکھ تصوفُک سٹیج چھُ، یَتھ تصوف کِس سٹیجس منٛز چھِ تۄہہِ وٕنکیٚس سارنٕے پَے کہِ أسۍ کۭتِہو خطرناک مرحلو منٛز چھِ وٕنکیٚس گُزران۔ خاص کر اوترٕ تہِ سپدیو اکھ واقعہ اکھ، حتیٰ کہِ وٕنی وٕنی ووت مےٚ ویٖڈیو اکھ زِ کٔمۍ تام چھُ کھولمُت میون ویٖڈیو کہِ مےٚ ہسا ہیٚژ معٲفی۔ مگر بوزان بوزان ییٚمہِ وِزِ مےٚ وُچھ، مےٚ آو اَسُن۔ یۄس اَسہِ اوترٕ کمٕے کال برونٛٹھ پریس کانفرنس دِژ، پریس کانفرنسہِ منٛز وَنیو مےٚ لُکن خٲلی، مےٚ چھُ باسان کہِ مےٚ کٔر تَمہِ وِزِ، اوس میٲنۍ سینٹِمنٹس ٲسۍ واریاہ زیادٕ تیز گٔمٕتۍ، مےٚ ما ؤنۍ تَتھ منٛز تیز کلٲمی کانٛہہ۔ تَمہِ خٲطرٕ چھِ یِمن تَمہِ سۭتۍ دِل آزٲری آسہِ گٔمٕژ۔ شاید مےٚ پَزِ نہٕ أکِس تصوف کِس نفرس، یُس تصوفس سۭتۍ وابستگی آسہِ تھاوان، تٔمۍ سُنٛد قول چھُنہٕ کہِ سُہ کَرِ تیزی۔ اَسہِ چھِ ہر وقتہٕ ندامت کٔرمٕژ، کیازِ اَسہِ برونٛٹھ کنہِ چھُ رسول پاک صلی اللہ علیہ وصحبہ وسلمن ہُنٛد دیٖن اور تِمن ہُنٛد وِجن، تہٕ أسۍ چھِ سُہ وِجن، سُہ دیٖن، سۄ تٕہٕنٛز کَتھ یَژھان برونٛٹھ پَکناوٕنۍ، کیازکہِ أسۍ وَنو نہٕ اَسہِ ہسا چھُ اِمپلِمٮ۪نٛٹ سورُے کوٚرمُت حظ، کہِ أسۍ ہٮ۪کو، أسۍ چھِ وَنان پنٛنِس پانَس أسۍ چھِ خبر کیٛاہ، مگر ییٖژاہ ہن اَسہِ تامَتھ پاسِبٕل چھُ، أسۍ چھِ تیٖژاہ ہن کران۔ تَمہِ کِنۍ ہیٚژے مےٚ لُکن، مےٚ دوٚپمَکھ، اگرے مےٚ تیزی آسہِ گٔمٕژ، تَمہِ خٲطرٕ چھُس بہٕ معٲفی ہٮ۪وان۔ باقٕے یُس مےٚ اَتھ بارَس منٛز یہِ کوٚر، کنڈم کوٚر، سُہ چھُس بہٕ وٕنہِ تہِ کران حظ۔ حالانکہِ بہٕ چھُس راتہٕ کِس أکِس بیٚیِس أکِس آڈیووَس پٮ۪ٹھ تہِ کنڈم کران، یَتھ منٛز خاص کر وہاب صٲبِ کھار صٲبَس مُتعلِق تہِ کٔمۍ تام چھُ ووٚنمُت حظ، یا بیٚیہِ کٮ۪ن شٲعرَن خلاف تہِ چھُ تٔمۍ واریاہ بد زیبا کَتھ کٔرمٕژ۔ اَمہِ سۭتۍ پیٚیہِ نہٕ تصوفَس فرق کانٛہہ۔ سٹیج ٲسِتھ، یِم چھِ ممبرِ رسول صلی اللہ علیہ وصحبہ وسلمس استعمال کران، اَمہِ سۭتۍ پیٚیہِ نہٕ سٲنِس تصوفس فرق کٕہٕنۍ۔ کیونکہِ یُس سون تصوف چھُ، یِم چھِ زِندٕ، یِم چھِ اَسہِ نِش حیات۔ اور حیاتس چھِو تُہۍ وَنان، یہِ ہسا چھُ غلط۔ انہوں نے، یِمو چھُ پننہِ لنٛگویج منٛز، یعنی کہِ لل عارفہ، وہاب صٲبِ کھار، یِمن سۭتۍ سپدیو ہر وقتہٕ، ہر وقتہٕ وہاب صٲبِ کھار، شمس فقیٖر، نیام صٲب، رحیم صٲب، سۄچھ کرٛال صٲب، مومِن صٲب، ہر کٲنٛسہِ سۭتۍ، حتیٰ کہِ یِم وٕنکیٚس خاص کر شٲعر حضرات چھِ، یِمن سۭتۍ چھُ وٕنکیٚس تہِ استحصال سپدان۔ بہٕ اوسُس تۄہہِ اوٚتامَتھ وَنان، باقین عٲرفن ہٕنٛز، کینٛژن شٲعرن ہٕنٛز اوسُس بہٕ اوٚتامَتھ کَتھ وَنان کہِ یِمن ہٕنٛز چھُ کِتھ پٲٹھۍ یہِ استحصال سپدیو، یہِ سپدِ، کیازِ حق چھُ ٹیوٚٹھ، پوٚز چھُ ٹیوٚٹھ، یہِ پوٚز چھُنہٕ ویان کِہیٖنۍ۔ اگرے أسۍ کُنہِ جایہِ تصوف کِس مٲدانس منٛز، یِم تصوفس سۭتۍ وابستگی تھاوان چھِ، یِم چھِ محبتٕکۍ پُجٲرۍ، یِم چھِ محبتس سۭتۍ، محبتٕچ لنٛگویج سمجھان۔ اور محبتٕچ لنٛگویج روزِ اَسہِ نِش تیٖتِس کالس، ییٖتِس کالس سون وجوٗد یَتھ کایناتس منٛز چھُ، ییٖتِس کالس تصوف چھُ۔ محبت وغٲر چھنہٕ سٲنۍ زبان کٕہٕنۍ۔ سٲنۍ زبان روزِ ہر وقتہٕ، ہر وقتہٕ یِہوٚے، کیازِ اَسہِ برونٛٹھ کنہِ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز۔ تُہۍ وٕچھِو، بہٕ چھُس صوٗفیات حضراتن تہِ یہِ کَتھ وَنان، تُہۍ وٕچھِو نبی پاکن صلی اللہ علیہ وصحبہ وسلمن ہُنٛد رول کیٛاہ اوس۔ تٔمِس بُجہِ ہُنٛد وٕچھِو تُہۍ، ییٚمۍ 3 کِلوٗمیٖٹرن، 4 کِلوٗمیٖٹرن غلط ووٚن میٲنِس تاجدارِ انبیاہس۔ دوٚپنس، لاسٹس پٮ۪ٹھ ووٚننس، گوٚبرا، وۄنۍ تُلُتھ ژےٚ مےٚ یوٚتَتھ، بہٕ چھَس چٲنۍ شُکُر گُزار، مگر اَتہِ حظ چھُے مدیٖنَس منٛز کُس تام محمد۔ یہِ نہ تٔمۍ سٕنٛدٮ۪ن کَتھَن کُن یِکھ۔ دوٚپنَس، موجی، سُہ محمد چھُس بٕے۔ یہ ہمارے رسول اللہ صلی اللہ علیہ وسلم کا دین ہے۔ یہِ چھِ حقیٖقت۔ سُہ واقعہ کٔرِو یاد، ییٚمِس سۄ ٲس لگاوان حظ، سٕتھرَس منٛز ؤلِتھ ٲس مٕکریار لگاوان۔ اور تَمہِ پَتہٕ کیٛاہ کوٚرُن؟ اَکہِ دۄہ وٕچھِن نہٕ سۄ کِہیٖنۍ، دۄیہِ دۄہہِ مہ وٕچھِن نہٕ کِہیٖنۍ، ترٛیٚیِمہِ دۄہ تہِ وٕچھِن نہٕ کِہیٖنۍ۔ ژوٗرمہِ دۄہ کوٚرُن معلوٗم، ییٚتٮ۪تھ ٲس سۄ اَکھ مستوٗرات اَکھ، اَکھ سۄ دٮ۪د صٲبہ اَکھ، سۄ ٲس مےٚ یِتھ پٲٹھۍ کَران۔ اور حضوٗرِ پاکو صلی اللہ علیہ وسلم کیٛاہ اوس آسان تیٖتِس کالَس منٛز، مےٚ گٔے یِم 3 دۄہ تٔمۍ سٕنٛدِ تھرٛوٗ سُہ اِنسٕے، خبر تٔمِس چھا خیریتٕے۔ اور کنفٲرٕم کوٚرُکھ کہِ سۄ چھِ بٮ۪مار۔ اور بٮ۪مارِ پتہٕ اوسُکھ ییٖتِس کالس سُہ سٕتھٕر یتھ منٛز تِمن لگاوان ٲسۍ، سُہ اوسُکھ صاف کوٚرمُت پننیو دستِ مُبارکو سۭتۍ، سُہ اوسُکھ چھوٚلمُت۔ تمہِ پتہٕ کٔرمٕژ ٲسٕکھ تتھ کٲم، تتھ اوسُکھ بنوومُت، ژادر ٲسکھا بنٲومٕژ، کپر ژادر ٲسکھا بنٲومٕژ، کیٛاہ اوسُکھ سۄ بنوومُت، سُہ ہٮ۪تھ گٔے رسول اللہ صلی اللہ علیہ وسلم تٔمِس بُزرگ بُجہِ نِش۔ دوٚپہَس، یہِ حظ چھُ میانہِ طرفہٕ، یہِ اوسُکھ نہٕ ژٕے مےٚ، کیٛازِ بہٕ اوسُس نہٕ یژھان بہٕ کرٕ چٲنِس امانتس خیانت۔ یہِ اوس میٲنِس محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد دیٖن۔ اور جو ہم آج کل دیکھ رہے ہیں، یہِ أسۍ وٕچھان چھِ، کیا ہوگا ان چیزوں سے؟ کچھ نہیں ہوگا ان چیزوں سے۔ اگر کسی کو یہ رائے ہے کہ ان چیزوں سے ہم کسی چیز کو بدل سکتے ہیں، نہیں، کیونکہ ییٚتٮ۪تھ نبی پاکن صلی اللہ علیہ وصحبہ وسلمن ہُنٛد فرمان اوس، کیونکہ سچ کا ساتھ کوئی نہیں دے گا، حقیقت کا ساتھ کوئی نہیں دے گا، کیونکہ حقیقت کو سمجھنے کے لیے انسان کو پہلے، تٔمِس گژھِ گۄڈٕ آسٕنۍ ژکھ تہِ پیٚمٕژ، شک تہِ پیوٚمُت، دٕے تہِ پیوٚمُت، ملالہٕ تہِ پیوٚمُت، اور تَمہِ پتہٕ گژھٮ۪س آسُن اَکوے چیٖز، مجھے مرنا ہے۔ 60، 70، 75، 80، 90، 100، اس کے بعد کہاں پہ؟ وہیں سے جہاں سے تمہاری مٹی بنی تھی، اسی مٹی میں جانا ہے۔ اب اگر میں کسی کے ساتھ تضاد رکھوں، بہٕ کرٕ کٲنٛسہِ سۭتۍ جنگ، بہٕ کرٕ لڑٲے، بہٕ کرٕ ہُہ چیٖز، بہٕ کرٕ یہِ چیٖز، کچھ نہیں ہوگا۔ کیٛازِ قرآن چھُ واضح طور، یا رسول اللہ صلی اللہ علیہ وسلم، ان سے کہہ دو کہ میں نے ان کے دل جو ہے سیاہ کر کے رکھے ہیں۔ یِمن بہٕ ہدایت کرٕ تِمن۔ اللہ تعالیٰ، أسۍ تہِ چھِ منٛگان، ویسے نہ چھُس، کینٛہہ کومٮ۪نٛٹٕس ٲسۍ مےٚ اوترٕ آمٕتۍ، بہٕ چھُس مولوی۔ یہِ چھِ تِمن ہٕنٛز غلط فہمی کہِ مےٚ چھُنہٕ اَتھ، نہ چھُ مےٚ کُنہِ فرقس سۭتۍ وابستگی، نہ چھِ مےٚ کُنہِ فقس سۭتۍ وابستگی۔ میون اَکوے چیٖز چھُ میون دیٖن، تہٕ میون دیٖن تہِ دُنیا تہِ چھُ صرف محبت۔ میون وجوٗد، یُس میون وجوٗد چھُ، ییٚمہِ پٔرپز خٲطرٕ میون یہِ وجوٗد یَتھ کایناتَس منٛز آو اَننہٕ، یہِ گوٚژھ تَتھ کامہِ بکار لَگُن۔ اور اَمہِ سۭتۍ گوٚژھُس بہٕ تہِ کَرُن کہِ ییٚمہِ سۭتۍ میانہِ سۭتۍ کٲنٛسہِ فٲیدٕ واتہِ، حتیٰ کہِ بہٕ چھُس نہٕ یَژھان پٔرسنلی کٲنٛسہِ نۄقصان واتناوُن۔ اور نہ چھُ مےٚ کانٛہہ شوق بہٕ یِمہٕ ویٖڈیوز برونٛٹھ کَنہِ، بہٕ یِمہٕ کیمراہَس برونٛٹھ کَنہِ۔ نو، مےٚ چھُنہٕ اَمیُک، باخُدا سُہ ہاوان، اَمیُک چھُم نہٕ شوق کٕہٕنۍ۔ مگر صرف چھُ یُتُے، شوقِ نبی چھُ مےٚ کرناوان، عشقِ نبی صلی اللہ علیہ وسلم چھُ مےٚ کرناوان کہِ عشقس چھِ وۄنۍ قٕسم۔ کُس کَمہِ اینٛگلہٕ، مطلب، مےٚ وٕچھن وٲلۍ آسن واریاہ کینٛہہ چیٖزن سمجھان، ہے، شاید چھِ مےٚ پنٕنۍ TRP ضوٚرتھ، مےٚ چھِ پنٕنۍ پبلسٹی ضوٚرتھ۔ یہ سب سے بڑی غلط فہمی ہے ان لوگوں کے لیے۔ مےٚ نہ چھُ کُنہِ چیٖزٕچ چھَنہٕ ضوٚرتھ، میں ایک جھونپڑی میں رہتا ہوں۔ اگر کوئی بندہ بھی آ جائے، میرے پاس آ جائے، میں ایک جھونپڑی میں رہتا ہوں۔ اگر تَتھ گاو بڑِ زیادٕ پہن کشہِ، میون مکان پیٚیہِ ؤسۍ۔ یہ میری اوقات ہے، اور یہ اوقات مجھے تب یاد آتی ہے جب میں اپنے وجود کو اوپر سے نیچے دیکھتا ہوں، کیونکہ میرا کام صرف ایک چیز ہے، مجھے محبت سے محبت ہے۔ میون کٲم چھِ محبتس سۭتۍ محبت۔ مجھے محبت دو، میں محبت دوں گا۔ کیٛازِ حضور صلی اللہ علیہ وسلم، آپ میری سائیڈ ایک قدم آ جاؤ، بہٕ یِمہٕ ژےٚ کُن 10 قدم۔ وۄنۍ اگر تَتھ خٲطرٕ چھُ یہِ عشق، تَتھ خٲطرٕ چھُ یہِ لول، باقٕے چھوڑو۔ کون کیا کر رہا ہے؟ فقیری وقیری، درویشی ورویشی، میں یہ نہیں مانتا ہوں، کچھ نہیں مانتا ہوں میں۔ درویشی چھِ ساروی کھۄتہٕ بٔڑ چیٖز، نبی کی اطاعت کرو۔ وۄنۍ ؤنِو تُہۍ، کینٛژھو اوس مےٚ لیوٗکھمُت ریش، کیٛاہ تام، کینٛہہ اَڑیو اوس شیو لیوٗکھمُت۔ یار، یہِ کَتھ چھَنہٕ مےٚ سمجھ تَران، آپ ہمارے ان چیزوں پہ کیوں فوکس کرتے ہو؟ یِم چھِو تُہۍ فوکس کران، یہ آپ ان چیزوں کو دیکھ رہے ہو کہ ویسے مےٚ تہِ یی ہا ریش، مگر مےٚ چھُ یپٲرۍ یپٲرۍ یِوان، تُہۍ دِیِو وارٕ پٲٹھۍ، اگرے فوکس کٔرِو، میون کیمرا کٔرِو کیمرا، تُہۍ وٕچھِو مےٚ تہِ چھُ ریش، مگر مےٚ چھُ نیران حظ یپٲرۍ یہِ ایلرجی، ادروایز مےٚ تہِ اوس واریاہ زیوٗٹھ حظ۔ مگر یہِ چھُس بہٕ اَمہِ پٔرپز خٲطرٕ وَنان، کینٛژھو اِنسانو بَنوو اَتھ یہِ، یِم چھِ نۄقطہٕ بَنٲومٕتۍ یِمو، یِم بیسِک چھُنہٕ یہِ نۄقطہٕ چھِنہٕ کِہیٖنۍ۔ نۄقطہٕ چھُ یُتُے یوت کہِ آپ محبت کو پہچان بنا دو۔ کٔشیٖرِ ہٕنٛز پہچان ٲس محبت۔ سٲنۍ اولیاء کرام ٲسۍ محبت، سٲنۍ صوفیاء کرام ٲسۍ محبت، اور انہوں نے جو بھی کہا، محبت سے کہا۔ اگر آپ کے پاس بھی محبت کی لینگویج ہے تو آپ بھی وہی چیز استعمال کر لو اور محبت پھیلا دو۔ اور جب آپ کسی کے ساتھ محبت کرو گے، آپ کو بھی محبت ملے گی۔ ترٛیٚیِم چیٖز چھُ ییٚمہِ نِشستُک بیٛاکھ اکھ کتھ ونہٕ بہٕ۔ یتھ نِشستس منٛز اسہِ ٲس اکھ شخصیت، اکھ مُلاقات، اکھ سیٖریٖز اکھ کینٛہہ کال برونٛٹھ ییٚتھۍ چینلہِ پٮ۪ٹھ، ییٚتھۍ یوٗٹیوٗبس پٮ۪ٹھ چلاوان ٲسۍ أسۍ۔ تتھ گوٚو مین وجہ زِ مےٚ کیٛازِ کوٚر یہِ تھوڑا کم پہنتھ حظ۔ گۄڈٕنِچ کتھ چھِ، بہٕ چھُس کُنہِ تہِ جایہِ کٲنٛسہِ گُنماتَس نِش گژھان، کٲنٛسہِ فقیٖرَس نِش گژھان، کٲنٛسہِ پرہیزگارَس نِش گژھان، کینٛہہ تٔمِس نِش یُس زٲنۍ وول نفر چھُ آسان، تٔمِس نِش چھُس بہٕ گژھان۔ اَمہِ پٔرپزٕ خٲطرٕ مےٚ ووٚنمو تۄہہِ اوٚتامَتھ تہِ، مےٚ چھُنہٕ کانٛہہ شوق TRP بڑاونُک۔ ہمیں پیسوں کی ضرورت نہیں ہے۔ یُس میون کاز چھُ، یُس میون اکھ پٔرسنل، بہٕ چھُس وَنان پٔرسنل کاز، میں سب کی بات نہیں کر رہا ہوں، بہٕ چھُس پٔرسنل کاز وَنان۔ یُس مےٚ پٔرسنل کاز چھُ، دینِ حق جو ہے، جو حق کی بات ہے، وہ سب تک پہنچے، سب تک پہنچے، تاکہ ہم حوضِ کوثر سے، حوضِ کوثرٕچ ترٛیش واتہِ اَسہِ تامَتھ سارنٕے نِش۔ ییٚمہِ ترٛیشہِ موٗجوٗب واریاہ کینٛہہ پریشان ٲسۍ، واریاہ کینٛہہ پریشان چھِ۔ خبر گژھِ ما کُنہِ جایہِ، ہمارے پاس قرآن بھی ہے، اس کا بھی مطالعہ کرو، احادیث ہے، ان کو بھی مطالعہ کرو، ہمارے گنماتوں کی دلیلیں ہیں، ہمارے بزرگانِ دین کی باتیں ہیں، ہمارے پاس بڑے بڑے اسکالرس ہیں، دیندار ہیں، ان کی کتابیں آپ مطالعہ کرو اور دیکھ لو کہ محمد کا دین صلی اللہ علیہ وسلم کیا تھا۔ تہٕ تَمہِ پَتہٕ گژھان اوسُس بہٕ کینٛژَن بُزرگَن نِش۔ مےٚ کٔرۍ یِمَن سۭتۍ واریاہ انٹرویو کٔرۍ مےٚ، یَتھ منٛز پانٛژھ ٲٹھ انٹرویو چلے اَسہِ، نَو انٹرویو تہِ۔ مگر بدقٕسمتی ہٕنٛز کَتھ اَکھ وٕچھ مےٚ اَتھ منٛز، یہِ چھُس بہٕ تۄہہِ سارنٕے سۭتۍ شیئر یَژھان کَرُن۔ مےٚ برونٛٹھ کَنہِ چھَنہٕ کانٛہہ کِتاب۔ آج کی ڈیٹ میں میں نے یہ کتاب جو یہ آپ ڈائری دیکھ رہے ہیں، یہِ ڈائری تھٲو مےٚ برونٛٹھ کَنہِ اَمہِ موٗجوٗب، مےٚ روٗد نہٕ یہِ شعر حظ یاد کینٛہہ۔ تہٕ تَمہِ موٗجوٗب تھٲو مےٚ یہِ برونٛٹھ کَنہِ، یہِ تھاوَن بہٕ بنٛد حظ برونٛٹھ کَنہِ حظ۔ مگر کینٛہہ یوٗٹیوٗبر چھِ، یوٚتَتھ یوٚتَتھ بہٕ گوس، تِم وٲتۍ تور۔ اور یِم سوالات بہٕ کران چھُس یا یِمن کتھن ہٕنٛز بہٕ وضاحت کران چھُس، سیم چھِ سۄے لنٛگویج آسان۔ یہِ اوس سُہ وقت اکھ ییٚتہِ کٔشیٖرِ منٛز STD ترٛٲوٕکھ تہٕ STD ترٛایہِ سارے، ییٖتِس کالس تِم خسارس منٛز سارے گٔے۔ آٹو أنِکھ، آٹو اوس اکھ، ساروی أنۍ آٹو، ییٖتِس کالس سٲری آٹو وٲلۍ خسارس منٛز گٔے۔ ییٚتٮ۪تھ مطلب وۄنۍ کانٛہہ چیٖز یِمو وُچھ یَتھ منٛز ہا گٔے، یہِ ہا گوٚو اَپ گرٛیڈ، توٚتَتھ توٚتَتھ وٲتۍ یِم۔ یِتھَے پٲٹھۍ چھِ کینٛہہ چَنلہٕ، بہٕ چھُس نہٕ یَژھان تِمَن ہُنٛد ناو ہیوٚن کینٛہہ، بہٕ چھُس نہٕ، مطلب، تَمہِ سۭتۍ چھُس نہٕ بہٕ یَژھان تِمَن ہٕنٛز اِمیج کانٛہہ چیٖز خراب کَرٕنۍ۔ مےٚ چھُنہٕ سُہ غرض کہِ بہٕ کَرٕ تِمَن ہٕنٛز اِمیج خراب۔ یِم اِنٹروِوٕز آز برونٛٹھ مےٚ رٮ۪تھ، زٕ رٮ۪تھ، ترٛےٚ رٮ۪تھ برونٛٹھ سیٖریٖز چالوٗ کَرے، واریاہ رِلیٖف میلیو مےٚ تَتھ منٛز۔ آیہِ مےٚ نِش، مےٚ کٔر واریاہَن سۭتۍ حظ، واریاہَن حضراتَن سۭتۍ مےٚ کَتھ، یِمَن ضروٗرت ٲس، یِم ڈِسٹٔرب ٲسۍ گٔمٕتۍ کُنہِ چیٖزَس منٛز، تِمَن آیو تَمہِ سۭتۍ رایہِ حقٕچہِ دٔلیٖلہِ منٛزٕے تَریو تِمَن سَمٕجھ، نہ دٔلیٖل کیٛاہ چھِ۔ مگر کینٛژو یوٗٹیوٗبرو، یِمو زَن تِم درویشَن نِش تہِ گٔے أڑۍ، اَسہِ حظ گٔژھ سٲنۍ یوٗٹیوٗب چَنَل حظ گٔژھ ہیوٚر ہیوٚر کھسٕنۍ۔ ہنسی آئی مجھے اس وقت جب میں نے وہ ویڈیو دیکھا۔ کٔمِس تام نِش ٲسۍ اَکھ نفرا گوٚمُت، اس کو وہ ریکویسٹ کر رہا ہے کہ ہے وۄنۍ کر تَس دۄیہِ خٲرا، تاکہِ میٲنۍ یوٗٹیوٗب یۄس یہِ چلاوان چھُس بہٕ، یہِ گٔژھ گژھٕنۍ اَپ گرٛیڈ۔ مگر تَمہِ وِزِ آو مےٚ اَسُن۔ یا چھُنہٕ سُہ سسٹم کینٛہہ۔ سسٹما چھُ آپ دل جیت لو، آپ کے پاس جو ہے وہ آپ شیئر کرو، وہ لکھ کے مت لاؤ۔ کالہٕ وٕچھکھ ژٕ میون انٹرویو، صُبحس تھاوکھ ژٕ تِم لیکھِتھ، وۄنۍ کرٕ بہٕ أمِس فقیٖرس یِہے کوسچن، أمِس ونہٕ بہٕ یِمے دٔلیٖل۔ آج سے ایک سال پہلے وہ یہ سوالات کیوں نہیں کرتے تھے؟ جب میں نے یہ سیریز چالو کی تو نتیجہ چھُ کہ میں نے یہ سیریز روک دی۔ بہٕ رُکیوس پانہٕ تیٖتِس کالس۔ یہِ چھُ میٲنِس، یِم تہِ مےٚ وٕنکیٚس چینلہِ پٮ۪ٹھ وٕچھان چھِ، بہٕ چھُس یِمن خاص کر کران، تُہۍ دِیِو مےٚ اَتھ بارس منٛز راے، بہٕ چھُسا غلط وَنان کِنہٕ صحیح؟ کہِ تُہۍ وٕچھِو، مطلب، کینٛہہ ٹایمہٕ برونٛٹھ، زٕ ترٛےٚ رٮ۪تھ برونٛٹھ، ژور رٮ۪تھ برونٛٹھ وٕچھِو تُہۍ کینٛہہ نفرن ہٕنٛدۍ انٹرویوز، تٕہٕنٛز لنٛگویج ٲس نہٕ آسان یہِ کِہیٖنۍ۔ اور جب سے ہماری یہ ایک شخصیت ایک ملاقات کا پروگرام چالو ہو گیا، تو وہ وہی بھاشا بول رہے تھے، یۄس بھاشا بہٕ یِوان استعمال چھُس کران۔ اور مگر یہِ چھُ تیٚلہِ پاسِبل ہٮ۪کان اِنسان کٔرِتھ، جب آپ کے پاس، ییٚمہِ وِزِ تُہُنٛد گُدرُن آسہِ، حال آسہِ سپدیومُت، آپ حال کی بات حال والے سے بیان کر سکتے ہو۔ یہ باتوں سے نہیں چلتا ہے۔ یہِ چھُنہٕ اَمے موٗجوٗب تہِ چھُس بہٕ یہِ اوٚن مےٚ یَتھ منٛز یہِ پویِنٛٹ، کیٛازِ مےٚ ٲسۍ واریاہ، بہٕ چھُس بیٚیہِ تہِ وَنان کہِ مےٚ چھِ فیس بُکَس پٮ۪ٹھ، میسینجرَس پٮ۪ٹھ ییٖژاہ میسیج آمژٕ زِ تُہۍ کیٛازِ حظ چھِو نہٕ وۄنۍ یِم اِنٹروِوٕز کَران، أسۍ حظ چھِ تَشنہٕ، أسۍ حظ چھِ آسان پیٛاران۔ مگر مین وجہ، بہٕ چھُس تِمَن یہِ میسیج یَژھان دیُن، یہِ چھُس بہٕ تِمَن ہِنٛدِ خٲطرٕ یہِ میسیج وَنان، کیونکہ میرا دل اس چیز سے سرد ہو گیا۔ اَمہِ سۭتۍ گوٚو میون دِل سرد زِ بہٕ اوسُس یَژھان، مےٚ تامَتھ یہِ اوس، بہٕ اوسُس یَژھان کینٛہہ واتناوُن تۄہہِ تام۔ مگر کینٛژھن لُکن ہٕنٛدِس وجہس پٮ۪ٹھ رُکٲو مےٚ یہِ سیٖریٖز، کیٛازِکہِ شاید توٚگ نہٕ مےٚ تِمن وَنُن حظ کِہیٖنۍ۔ اب وہ سامنے فیلڈ میں آ گئے ہیں، تو وہ بہٕ گژھٕ کالہٕ، آز زٕ دۄہ برونٛٹھ، زٕ دۄہ برونٛٹھ گژھٕ بہٕ کٲنٛسہِ فقیٖرس نِش، ترٛیٚیِمہِ دۄہ چھُ آسان تور بیٛاکھ نفر ووتمُت۔ اور سمجھ چھُنہٕ مےٚ پتہٕ تران، یہِ أمۍ سُنٛد کاز کیٛاہ چھُ۔ بیسِکلی مےٚ چھُنہٕ پنُن کاز کہِ مےٚ چھِ TRP ضوٚرتھ، میانہِ چینلہِ چھِ TRP ضوٚرتھ، یا بیٚیہِ کانٛہہ مُدعا تہٕ مقصد چھُ مےٚ۔ مُدعا تہٕ مقصد چھُ، مےٚ ووٚن تۄہہِ اوٚتامَتھ تہِ کہِ یۄس وضاحت چھِ، کَتھ صحیح سمجھِنۍ، کَتھ گٔژھ سمجھِنۍ، اور کَتھ کَرَن وول گوٚژھ سمجھدار آسُن، تاکہِ یہِ کَتھ تَرِ ہا أکِس تٔمِس عامَس یُس ڈِسٹٔرٕب چھُ۔ یِمَن منٛز فہمَس منٛز کَتھ سمجھِنۍ، مطلب، تِم ٲسۍ کینٛژَن تِمَن نفرَن نِش گژھان، یِم نہٕ تِمَن وضاحت ٲسۍ ہٮ۪کان کَتھِ کٔرِتھ کِہیٖنۍ۔ چلو، یہ میں میڈیا کے سامنے تو بیان نہیں کر سکتا ہوں، یہِ ہٮ۪کہٕ نہٕ بہٕ میٖڈیاہَس برونٛٹھ کَنہِ ؤنِتھ یہِ کَتھ کینٛہہ زِ وۄنۍ چھُ یِتھ پٲٹھۍ مسلہٕ چھُ یُتُے یوت کہِ یہِ چھُ وۄنۍ میٛانٮ۪ن سبسکرایبرزَن تامَتھ، تِم کیٛاہ چھِ یَژھان۔ تَمہِ خٲطرٕ روزٕ بہٕ تۄہہِ تُہٕنٛدٮ۪ن پویِنٛٹَن، تُہٕنٛدٮ۪ن وِوَن، ہر کُنہِ چیٖزَس حظ پیاران۔ بہٕ وٕچھِ تُہٕنٛدۍ وِو کیٛاہ آسَن۔ اگرے تُہۍ مےٚ یَژھان چھِو بیٚیہِ تہِ گژھٕ بہٕ کَرُن، تو آپ کو بھی اس چیز کے لیے تیار رہنا ہے کہ آپ ان چیزوں کو، یِتھِس چیٖزَس منٛز، ان کو دیکھ لو آپ، ان کو کہہ دو کہ آپ کیا کر رہے ہو۔ باقٕے چھُس بہٕ بیٚیہِ تہِ یِہوٚے اَکھ چیٖز، اَمہِ پَتہٕ چھُنہٕ مےٚ ٹاپِک کانٛہہ۔ مین نِشست یُس اوس، مےٚ ووٚن تۄہہِ اوٚتامَتھ، مین نِشست اوس میون یِہوٚے کہِ سٲنِس کلامَس چھِ واریاہ زیادٕ، یُس اَسہِ صوٗفی کلام چھُ، یُس مےٚ تۄہہِ وٕنی ووٚن پرکاش رام صٲبنِس منٛز، یُس احمد صٲبُن چھُ، یا باقٕے احمد پریز صٲبُن کلام چھُ، واریاہَن سۭتۍ چھُ سپدیومُت یہِ۔ مطلب، میٛانٮ۪ن نظرَن منٛز تُہۍ وٕچھِو، کِتابہٕ چھِ بٔرۍ بٔرۍ، یِم اَلدٕ بدل چھِ آمٕتۍ لیکھنہٕ۔ تہٕ اَتھ چیٖزَس تہِ روٗزِو کاشَس تُہۍ، اَتھ چیٖزَس تہِ تھٲیِو تُہۍ خیال۔ باقٕے چھُس بہٕ بیٚیہِ تہِ یِہوٚے کَتھ وَنان کہِ یُس میون یہِ ویٖڈیو، یُس یِمو اَپلوڈ کوٚرمُت چھُ، اس میں کوئی حقیقت نہیں ہے۔ آپ میری اس ویڈیو کو پورا دیکھ لو کہ میں کس چیز پہ ہاتھ جوڑتا ہوں، کیونکہ میں نے اس میں یہ کھل کے کہا ہے۔ کھُلٲوِتھ چھُ مےٚ تِمَن لُکَن ووٚنمُت زِ سون سبق یُس چھُ، سون دیٖن یُس چھُ، سُہ چھُ محبت۔ اور محبت ییٚمہِ وِزِ اَسہِ نِش چھُ، اسی سے سب کچھ قائم ہے۔ اور باقی کیا آسہِ ان کا یہ، ان کی کم عقلی ہے، کم دماغی ہے، جنہوں نے یہ ویڈیو بنایا۔ ادروائز ہم کسی کے سینٹیمنٹس کو ہرٹ نہیں کرنا چاہتے اور نہ میں ہرٹ کرنا چاہتا ہوں۔ صرف صوفی حضرات یِم اَسہِ وٕچھن وٲلۍ چھِ، ان کو ایک ہونا ہے۔ اب وقت آ گیا ہے، اب وقت آ گیا ہے، ان کو ایک ہونا ہے۔ صحیح کَتھ چھِ کہِ مطلب ہم آپ کو یہ نہیں کہہ رہے کہ خدا نخواستہ، خدا نخواستہ، خدا نخواستہ تلوار تُلنہِ، نہ، ایک ہو جاؤ۔ یہ سارے جو آپ کے یہ سلسلے ہیں نا، یِم تھٲیوُکھ بالایہِ طاق۔ سلسلہ قادریہ، سلسلہ چشتیہ، سلسلہ کبرویہ، سلسلہ نقشبندیہ، عشقس چھُنہٕ سلسلہٕ کٕہٕنۍ۔ عشقس چھُنہٕ، شمس صٲبن چھُ بیان کوٚرمُت کہِ چھُنہ عشقس سلسلو۔ یِم سلسلہٕ تھٲیتو پتھر، یِم تھٲیتو تاپس منٛز گٔنڈِتھ۔ امہِ پتہٕ ؤنۍتو کہِ صرف اکٲے کتھ، اسہِ چھُ سلسلہ محمدیہ صلی اللہ علیہ وسلم۔ جو ہمارا راہ ہے، جو ہمارا ویژن ہے، جو ہمارا مطلب ٹارگٹ ہے، وہ صرف راہ حق ہے۔ اپنی بنیاد جو آپ کے اندر کا پاور ہے، اس کی پہچان ہے۔ سۄ پہچان بناونہٕ خٲطرٕ تُہۍ کِتھ پٲٹھۍ کٔرِو؟ تُہۍ اذکارو سۭتۍ کٔرِوا؟ تُہۍ میڈِٹیشنہِ سۭتۍ کٔرِوا؟ تُہۍ بیٚیہِ کُنہِ طریٖقس منٛز کٔرِوا؟ وہ راستہ، صحیح بات ہے کہ کون، مطلب، دیکھ، شعر اکھ حظ، دیکھنا ہے زور کتنا بازوئے قاتل میں ہے، مگر پہلے تو سرفروشی کی تمنا آج ہمارے دل میں۔ سرفروش تو بننا ہے، گۄڈٕ چھُنہ جان باز بنُن۔ جان بٲزی کٔرِتھ وٕچھو أسۍ کہِ اَسہِ منٛز چھُ سورُے لاسٹَس پٮ۪ٹھ چھُ، أسۍ یوٚتَتھ لال چوک واتو، چاہے بہٕ بَٹہٕ مالِنۍ کِنۍ واتہٕ، جواہر نگر کِنۍ واتہٕ، ڈل گیٹ کِنۍ واتہٕ، مُنِوار کِنۍ واتہٕ، فائنلی مجھے ڈل گیٹ پہنچنا ہے۔ اس لیے ایک ہی ٹارگٹ بنا دو کہ تصوف کو ایک ہونا ہے۔ جب تک آپ ایک نہیں ہو جاؤ گے، آپ کے دٔچھِنۍ کھووٕرۍ یِم اَسہِ نژان چھِو نا، یِم گۄشتاب تہٕ رِستہٕ نژان چھِو، یہ آپ کو ڈوب کے لے جائے گے۔ مگر یۄس سٲنۍ کَتھ چھےٚ، کَتھِ سۭتۍ ہٮ۪کَن نہٕ تِم کِہیٖنۍ کٔرِتھ۔ مطلب، تُہۍ وٕچھِو، مطلب، صوٗفی حضراتَن چھِ سارنٕے پَے، سانٮ۪ن صوٗفی حضراتَن سۭتۍ کۄس ہِسٹرٛی چھِ سَپدیمٕژ، یِمَن سۭتۍ کیٛاہ آو کرنہٕ، کوتاہ ظُلُم آو کرنہٕ۔ میں نے آپ کو حضور صلی اللہ علیہ وسلم، مطلب، میں تو ایک عالم، کوئی عالم نہیں ہوں، کوئی دیندار، مطلب، عٲلِم چھُس نہٕ، کِتاب وِتاب چھُس نہٕ بہٕ پَران کینٛہہ۔ البتہ جو میں نے آج کے ڈیٹ تک ان کے ان کے تھرو سنا ہے، بہٕ چھُس سُے تۄہہِ برونٛٹھ کَنہِ بیان کران، حتیٰ کہِ تُہۍ تہِ چھِو اَمہِ نِش محو گٔمٕتۍ حظ۔ تُہۍ وٕچھِو، شمس صٲب اوس اَسہِ، شیخ نور الدین نورانی رحمتہ اللہ علیہ ٲسۍ حظ، شیخ مخدوم حمزہ رحمتہ اللہ علیہ ٲسۍ حظ، شیخ یعقوب صرفی ٲسۍ رحمتہ اللہ علیہ ٲسۍ حظ۔ یعنی کہِ کٔشیٖرِ منٛز یِم تہِ سادات چھِ، یِم تہِ اولیاء کرام چھِ، تُہۍ وٕچھِو، ہر وِزِ آو یِمن پٮ۪ٹھ، یِمن پٮ۪ٹھ گٔے غلبہٕ لُکھ۔ کیٛازِ کہِ تَتھ اوس مین وجہ، وہ حق کی بات بول رہے تھے اور حق کو آگے بڑھنے نہیں دیں گے یہ۔ اس لیے بہٕ چھُس بیٚیہِ تہِ تۄہہِ رِکویسٹ کران، رِکویسٹ چھُس بہٕ کران، میون یُس یہِ ویٖڈیو چھُ، اَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ انتشار چھُنہٕ مےٚ تُلنُک کانٛہہ غرض، کانٛہہ چیٖز۔ میں نے صوفی کی بات، ایز اے صوفی، میں 10 گروہوں کے ساتھ ملتا ہوں، 10 پارٹیوں کے ساتھ ملتا ہوں، جو ڈفرنٹ کیڈر میں ہے۔ أڑۍ چھِ بارہمولہَس منٛز، أڑۍ چھِ شُپینَس منٛز، أڑۍ چھِ اسلام آبادَس منٛز، أڑۍ چھِ پُلوٲمِس منٛز، أڑۍ چھِ سرینگرَس منٛز۔ ہر کسی کو میں ایک ہی چیز، گُلۍ زٕ گٔنٛڈِتھ چھُس بہٕ تِمَن ہر وقتہٕ وَنان، أسۍ گژھو اَکھ۔ ایک ہونے کے لیے آپ سب کو ایک جھنڈے کے تلے آنا ہے، اور وہ جھنڈا صرف ایک ہی ہے، وہ ہے لا الہ الا اللہ محمد رسول اللہ۔ باقٕے بہٕ چھُس تُہُنٛد شُکُر گُزار کہِ تۄہہِ کوٚروٕ یہِ میون ویٖڈیو، یہِ وٕچھوٕ تۄہہِ۔ شاید اَتھ منٛز چھِ میٲنۍ میسیج تہِ، مےٚ گۄناہ گار سٕنٛز میسیج تہِ، مےٚ نابکار سٕنٛز میسیج تہِ۔ مےٚ ووٚن تۄہہِ اوٚتامَتھ تہِ کہِ میں کوئی مولوی نہیں ہوں، میں کوئی کتاب گو نہیں ہوں، میں کوئی وہ پیٖرٮ۪ن پٮ۪ٹھ کھسن وول چھُس نہٕ بہٕ کینٛہہ۔ میں ایک سیدھا سادہ بندہ ہوں۔ مےٚ ؤنۍ تۄہہِ پَنٕنۍ اوقات، میری جتنی اوقات ہے وہ میں نے آپ کو بتائی کہِ بہٕ چھُس أکِس کھۄپرِ أکِس منٛز روزان، میٲنۍ اوقات چھَنہٕ کانٛہہ۔ میری صرف ایک ہی میسیج ہے کہ آپ محبت بڑھاؤ۔ اگر أسۍ محبت بڑھاوو، اور محبت میں ہی نبی کا جلوہ ہے۔ باقٕے میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ۔